یونٹ چھِ اَسہِ چَلان ایجوکیشنل تھِنکٲرٕس ڈیٹ چھُ 2 سپٹمبر 2020 کلاس چھُ 12th سبجکٹ چھُ ایجوکیشن ٹاپِک چھُ وٹ آر دَ ایمٕز آف ایجوکیشن اکارڈِنٛگ ٹُو ذاکِر حُسین آنسر چھُ اَتھ دَپان ذاکِر حُسینَن کٕم ایمٕز آف ایجوکیشن دِتۍ بَچَن ہٕنٛدۍ خٲطرٕ مطلب تۄہہِ خٲطرٕ اگر تُہۍ ایجوکیشن پٔرِو تہٕ تۄہہِ کیٛاہ ایم گژھِ آسُن اَتھ منٛز تۄہہِ کیٛاہ مقصد گژھِ آسُن یُس تۄہہِ مقصد پایی تکمیٖلَس منٛز وٲتنٲیِو گۄڈنیُکُے مقصد گژھِ آسُن فُلیسٹ ڈیولپمینٹ آف مین اگر بَچہِ ایجوکیشن یعنی کہِ تُہۍ پٔرِو ایجوکیشن تۄہہِ منٛز گژھِ آسُن یہِ اکھ ٹارگیٹ تۄہہِ گژھِ ایجوکیشن پَرنہٕ سۭتۍ فُلیسٹ ڈیولپمینٹ یِنۍ اکھ گوٚو فُلر تہٕ فُلیسٹ ڈیولپمینٹ آف مین فُلیسٹ ڈیولپمینٹ آف مین یعنی کہِ زَن گۄڈنیُکُے ڈیولپمینٹ چھِ یہِ کہِ تُہُنٛد سِٹیٹس یُس زَن چھُ کہِ تُہُنٛد درجہِ چھُ یہِ گژھِ واتُن ہایسٹ لیولہِ پٮ۪ٹھ گژھِ یہِ واتُن نمبر 2 فُلیسٹ ڈیولپمینٹ میٖنٕز گوٚو آل راوُنٛڈ ڈیولپمینٹ میٖنٕز گوٚو ریلِجن کِس فیٖلڈس منٛز گژھِ گژھٕنۍ ڈیولپمینٹ کلچر کِس فیٖلڈس منٛز گژھِ گژھٕنۍ ڈیولپمینٹ یا مارل کِس فیٖلڈس منٛز گژھِ گژھٕنۍ ڈیولپمینٹ یا باقٕے ڈیولپمینٹ منٛز گژھِ گژھٕنۍ غرض کہِ آل راوُنٛڈ ڈیولپمینٹ گژھِ ٹایپ آف ڈیولپمینٹ گژھِ گژھٕنۍ آل راوُنٛڈ ڈیولپمینٹ یعنی کہِ زَن سماجس منٛز گژھِ یہِ اوترُن پرٛٮ۪تھ کُنہِ لیولہِ پرٛٮ۪تھ کُنہِ فیٖلڈس منٛز گوٚو أمِس غرض چھُ کہِ فُلیسٹ ڈیولپمینٹ گژھِ یِنۍ یا نالیج کِس فیٖلڈس منٛز یا ایجوکیشن کِس فیٖلڈس منٛز یا باقٕے کُنہِ فیٖلڈس منٛز تمامن فیٖلڈن منٛز گژھِ یہِ گژھُن زبردست پروگرٮ۪س گژھِ أمِس گژھٕنۍ تتھ چھِ ونان فُلیسٹ ڈیولپمینٹ اِن شاٹ دَ ٹوک الفاظن منٛز آل راوُنٛڈ ڈیولپمینٹ آف مین گژھِ گژھُن گوٚو یہِ چھُ ذاکِر حُسینن دیُتمُت اکھ ایمٕز آف ایجوکیشن بیٛاکھ دیُت تٔمۍ سٹرٛس آن کرٛیٹِو ڈیولپمینٹ بیٚیہِ ہسا گژھِ بَچن منٛز گژھٕنۍ کرٛیٹِو ڈیولپمینٹ بیٛاکھ ایم آف کرٛیٹِو میٖنٕز گوٚو یِم گژھن پانے تہِ پٲدٕ کرٕنۍ کیٚنٛہہ یعنی کہِ زَن بَچہِ گژھن اتھ درجس پٮ۪ٹھ واتٕنۍ کہِ یِم گژھن دے مسٹ بی ایبٕل ٹُو رایٹ آر ٹُو ٹیک ڈاوُن اینی بُک یِم گژھن کانٛہہ کِتاب تہِ ہٮ۪کٕنۍ لیکھِتھ یِم گژھن کانٛہہ چیٖز ایٖجاد تہِ ہٮ۪کٕنۍ کٔرِتھ یِم ہٮ۪کن گژھن کانٛہہ چیٖز کرٕنۍ نوٚو تہِ مطلب اِمپروٗ مطلب کرٛیٹ گژھن یِم کرٕنۍ نوٚو گژھن کیٚنٛہہ پرووایڈ کرٕنۍ سماجس خٲطرٕ تتھ چھِ وَنان سٹرٛس آن کرٛیٹِو ڈیولپمینٹ یِم گژھن کیٚنٛہہ نوٚو نوٚو چیٖز پرووایڈ کرٕنۍ سماجس خٲطرٕ گوٚو تتھ چھِ وَنان سٹرٛس آن کرٛیٹِو ڈیولپمینٹ دوٚیِم ایم آف ایجوکیشن دیُت اکارڈِنٛگ ٹُو ذاکِر حُسین ترٛیِم ایم دیُت تٔمۍ ٹُو اینیبٕل ٹُو وَن ٹُو أرٕن لیولی ہُڈ یعنی کہِ زَن اکھ شخص ہسا گژھِ بَنُن یعنی کہِ زَن اکھ بَچہٕ اَگر آسہِ پَران سبق ایجوکیشن أمِس گژھِ یہِ ایم آسُن کہِ یہِ ہسا گژھِ کَرُن أرٕن کیٚنٛہہ یہِ ہسا گژھِ اَتھ قٲبِل بَنُن ٹُو وَن ٹُو أرٕن لیولی ہُڈ یعنی کہِ زَن ووکیشنَل ایجوکیشن یہِ گژھِ پانے کَماوُن تہِ یہِ گژھِ پانے پَنُن روزگار کَماوُن یہِ گژھِ پانے پَنُن پان پالُن تہِ حتیٰ کہِ مٲلِس ماجہِ تہِ گژھِ پالُن بیکار نہ سا گژھِ نہٕ بِہُن کیٚنٛہہ یعنی کہِ زَن ایٚگرِکَلچرَس سۭتۍ ہاٹِکَلچرَس سۭتۍ باقٕے کامٮ۪ن سۭتۍ یہِ ہسا گژھِ بِزی روزُن یہِ نہ سا گژھِ نہٕ بیکار بِہُن کیٚنٛہہ گوٚو پَنٕنۍ روزی روٹی گژھِ یہِ پانہٕ کَماوُن گوٚو یِم دِ ترٛےٚ ایم آف ایجوکیشن نَم ٲسۍ وٹ آر دَ ایمٕز آف ایجوکیشن اکارڈِنٛگ ٹُو ذاکِر حُسین فُلیسٹ ڈیولپمینٹ آف مین آل راوُنٛڈ ڈیولپمینٹ آف مین سٹرٛس آن کرٛیٹِو ڈیولپمینٹ کرٛیٹ گژھِ یہِ پانے کانٛہہ چیٖز کرُن یہِ گژھِ پانے کانٛہہ چیٖز پٲدٕ کرُن مگر نِو تھِنٛگ گژھِ یہِ پرووایڈ کرُن بیٛاکھ دیُت تِم ٹُو اینیبٕل وَن ٹُو أرٕن لِو ہُڈ بیٚیہِ گژھِ یہِ پانے پَنُن روزی روٹی کماوُن یِم ٲسۍ ایمٕز آف ایجوکیشن